باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، اَسہِ پوٚر اوترٕ کینٛہہ سوالات پٔرۍ اَسہِ راتھ، تِمن منٛز روٗدۍ اَسہِ سوال نمبر 6 تام پوٚر اَسہِ راتھ۔ آز پَرو أسۍ گۄڈٕ سوال نمبر 7 پٮ۪ٹھ اوکُن لیکھو أسۍ سوالات، بیٚیہِ لیکھو أسۍ کینٛہہ محاورٕ تہِ۔ چھُ ٲٹھمہِ جمٲژ ہٕنٛدِ خٲطرٕ اردو کلاس، جابر بن حیات، سبق نمبر 9، حصہ سوالات، پٲنٛژِم حصہٕ۔ أسۍ چھِ کنٹِنیوٗ پَران یہِ اوترٕ پٮ۪ٹھ گوٚبرِو۔ تُہۍ کٔڑِو پننہِ رف کاپی، کاپی کٔڑِو، قلم کٔڑِو، تُہۍ لیکھِو۔ سوال نمبر 1 چھُ گۄڈٕنیُک یَتھ منٛز گوٚبرِو، لیبارٹری کسے کہتے ہیں؟ لیبارٹری کَتھ چھِ وَنان؟ لیبارٹری کَتھ چھِ؟ اکثر چھِو تُہۍ سکوٗلَس منٛز گوٚبرِو بوزان لیبارٹری ہُنٛد ناو۔ لیبارٹری کَتھ چھِ؟ سُہ جاے، سُہ کمرٕ، سُہ مکان، یَتھ جایہِ خٲلص صرف ساینسی تجربہٕ کرنہٕ آسن یِوان، تَتھ جایہِ چھِ وَنان لیبارٹری۔ اردو پٲٹھۍ چھِ وَنان تجربہٕ گاہ، تجربہٕ گاہ۔ تہٕ جوابَس منٛز لیکھو أسۍ گوٚبرِو، ایک خاص جگہ یا کمرہ یا مکان جہاں پر سائنسی تجربے کیے جاتے ہیں، لیبارٹری کہتے ہیں۔ سوال نمبر 8۔ نائٹرک ایسڈ کو کس دھات کے برتن میں رکھا جا سکتا ہے؟ رکھا جا سکتا ہے۔ چونکہ گوٚبرِو، تۄہہِ چھِ پتہ جابر بن حیان بنوو نائٹرک ایسڈ تہِ، اکھ کیمیکل بنوو۔ أمۍ ترٛوو یہِ واریاہن بانن منٛز، مگر یتھ بانس منٛز یہِ ترٛاوان اوس، تتھ بانس اوس سوراخ گژھان۔ فاینلی کٔرۍ أمۍ زٕ بانہٕ تِم، یِمن منٛز یہِ ترٛوو أمۍ، یِمن نہٕ سوراخ گوٚو، یِمن نہٕ سوراخ گوٚو، زوٚد گوٚو، گوٚبرِو کینٛہہ۔ أسۍ لیکھو جواب اکھ، کُس کُس بانہٕ اوس سُہ، یتھ بانس نہٕ سوراخ گوٚو نائٹرک ایسڈ سۭتۍ کینٛہہ؟ تمیُک جواب چھُ یِتھ پٲٹھۍ، نائٹرک ایسڈ کو سونے اور شیشے کے برتنوں میں رکھا جا سکتا ہے۔ زٕ بانہٕ چھِ تِم، یِم زَن سۄنہٕ سُنٛد بانہٕ یُس تہٕ بیٚیہِ شیٖشُک بانہٕ۔ اکھ ہٮ۪کون أسۍ نائٹرک ایسڈ سۄنہٕ سٕنٛدِس بانَس منٛز تھٲیِتھ، تَتھ تہِ گژھِ نہٕ سوراخ کینٛہہ، تَتھ تہِ گژھِ نہٕ زَدٕ۔ بیٚیہِ ہٮ۪کون أسۍ شیٖشوِس بانَس منٛز تھٲوِتھ گوٚبرِو، تَتھ تہِ گژھِ نہٕ زَدٕ کینٛہہ۔ سوال نمبر 9، جابر بن حیان کو علم کیمیا کا بابائے آدم کیوں کہتے ہیں؟ اکھ اہم سوال چھُ ییٚتہِ، یُس جابر بن حیان اوس، أمِس کیازِ ٲسۍ وَنان علمِ کیمیاہُک، کیمسٹری ہُنٛد بابائے آدم؟ بابائے آدم گوٚو موجد۔ بابائے آدم گوٚو نہٕ کینٛہہ، آدم صٲب، حضرت آدم علیہ السلام گوٚو نہٕ کینٛہہ۔ یہِ چھُ اکھ محاورٕ اکھ، یہِ چھُ ضرب المثل اکھ، تَوَے چھِ یِوان وَننہٕ بابائے آدم۔ تہٕ جابر بن حیانَس کیازِ ٲسۍ وَنان علمِ کیمیاہُک بابائے آدم؟ سیٚز کَتھ چھِ، دُنیاہَس منٛز سارنٕے برونٛٹھ یِم تہِ کیمیکل علمِ کیمیاہَس منٛز تجربہٕ گٔے، علمِ کیمیاہَس پٮ۪ٹھ یۄس کٲم گٔے، سُہ چھِ صرف کٔرمٕژ جابر بن حیانَن۔ تۄہہِ پوٚروٕ کِتابہِ منٛز تہِ گوٚبرِو، نائٹرک ایسڈ بنوو أمۍ، قلمی شورُک تیزاب بنوو أمۍ، تیزاب بنوو أمۍ، معدنی تیزاب بنوو أمۍ، شستر کِتھ کٔنۍ بناوُن، فولاد، واریاہ تجربہٕ کٔرۍ أمۍ، چمڑٕ کِتھ کٔنۍ رنٛگُن، یعنی واریاہ کٔرۍ أمۍ تِم تجربہٕ، یِم تجربہٕ زن سٮ۪ٹھاہ فٲیدٕ منٛد ثٲبت سپٕدۍ عوام الناس خٲطرٕ، عام لُکن ہٕنٛدِ خٲطرٕ۔ تہٕ گۄڈٕنیتھٕے کٔرۍ أمی، اسی لیے چھِ أمِس وَنو أسۍ علمِ کیمیاہُک بابائے آدم۔ گوٚبرِو، جوابس منٛز لیکھو أسۍ أمِس، جابر بن حیان نے علم کیمیا کے بہت سارے تجربے کیے اور علم کیمیا کو تجربوں کے ذریعے فائدہ مند ثابت کر کے اس کے اصول و ضوابط مرتب کیے، اس لیے جابر بن حیان کو علم کیمیا کا بابا آدم کہتے ہیں۔ جابر بن حیان اوس سُہ، ییٚمۍ زَن علمِ کیٖمیاہَس پٮ۪ٹھ کٲفی تجرُبہٕ کٔرۍ، بہت سارے تجربے کیے۔ تہٕ أمۍ کیو تجرُبہٕ، أمۍ دِتۍ یِم تجرُبَن ہٕنٛدۍ ذٔریعہٕ دیُت اَسہِ یِم علمِ کیٖمیا فٲیدٕ منٛد ثٲبِت کٔرِتھ، پروٗف دیُتُن کٔرِتھ کہِ یُس یہِ کیٖمیاگٔری چھِ، یہِ کیٖمیاگٔری کۭژاہ چھِ اہم تہٕ اور یِمو کیمِکلو سۭتۍ کوٗتاہ فٲیدٕ چھُ أکِس عام اِنسانَس واتان۔ اَمہِ علاوٕ کٔرۍ أمۍ علمِ کیٖمیاہٕکۍ یِم زَن اصوٗل چھِ آسان، یِم زَن اَمِکۍ ضٲبطہٕ چھِ آسان، قانوٗن چھِ آسان، طور طریٖقہٕ چھِ آسان، یِم تہِ کٔرۍ مرتب، ترتیٖب دِتِن۔ اَتھ اَوَے چھِ وَنان أمِس علمِ کیٖمیاہُک بابائے آدم۔ لیکھان چھُوا؟ اَمہِ پَتہٕ چھُ برٛونٛہہ بیٛاکھ اَکھ سوال اَکھ، ذیل کے محاوروں کو جملوں میں استعمال کیجیے۔ پَتہٕ چھِ کینٛہہ محاور، یِم چھِ اَسہِ کَرٕنۍ جملن منٛز استعمال، تہٕ اَسہِ لَگہِ پَتہ یِمن محاورن ہُنٛد معنی تہٕ مقصد کیٛاہ چھُ۔ محاور نمبر 1، فکر لاحق ہونا، پریشان گژھُن۔ استعمال ییٚلہِ أسۍ کرون، جابر بن حیان کو پیسے کمانے کی فکر لاحق ہوئی ہے۔ جابر بن حیان ییٚمہِ ساتہٕ بوٚڑ گوٚو، لاحق ہوئی چھِنہٕ، لاحق ہو گئی۔ ییٚلہِ سُہ بوٚڑ گوٚو، تٔمِس پٮ۪ٹھ گَرُک بور پیوٚو، مول گُزریو تٔمِس، تٔمِس گٔے یہِ فِکر لاحق، سُہ گوٚو وۄنۍ پریشان، کِتھ کٔنۍ کماوو أسۍ پونٛسہٕ۔ تَوَے لیوٚکھ اَسہِ جابر بن حیان کو پیسے کمانے کی فکر لاحق ہوئی، ہو گئی۔ دوٚیِم محاورٕ چھُ بوجھ پڑنا، گوٚو بور پیوٚن، پھیٚکٮ۪ن پٮ۪ٹھ بار پیوٚن۔ لٲزِم کتھا چھِ، ییٚلہِ اکھ شخص گرُک خاندار چھُ بنان، تٔمِس چھِ گرِکٮ۪ن تمام کامٮ۪ن ہُنٛد، گرِکٮ۪ن معاملاتن ہُنٛد بور تٔمۍ سٕنٛدٮ۪ن شانن پٮ۪ٹھ پٮ۪وان۔ چوٗنٛکہِ جابر بن حیانس ییٚلہِ مول موٗد، یہِ گوٚو یتیٖم، أمِس روٗز مٲجی یٲژ۔ بوجھ پڑنا، والد کے مرنے کے بعد گھر کا سارا بوجھ جابر کی ماں پر پڑا۔ چوٗنٛکہِ أمِس ٲس مٲج زِندٕ، أمۍ سٕنٛدِ گرُک یہِ سورُے بور پیوٚو أمۍ سٕنٛزِ ماجہِ ہٕنٛدٮ۪ن پھیٚکٮ۪ن پٮ۪ٹھ، یعنی اَمیُک سورُے گرٕ پیوٚو چلاوُن جابر سٕنٛزِ ماجہِ۔ ترٛیٚیِم محاورٕ، کوٹ کوٹ کر بھرنا۔ مجھے اسلام کی محبت کوٹ کوٹ کر بھر دی گئی۔ کانٛہہ چیٖز دِلس منٛز بسراوُن، دِلس منٛز بَرُن، اَصٕل پٲٹھۍ ٹھوٗنس کے بھرنا، بہت زیادہ بھرنا۔ مےٚ ہسا آو اسلامُک محبت یا کٲنٛسہِ تہِ أکِس سٮ۪ٹھاہ ٹھوٗنس کے بھرنا، مطلب سٮ۪ٹھاہ آو دِلس منٛز یہِ بَرنہٕ۔ اَسہِ چھُ آلریڈی آسان اسلامُک محبت، تَوَے لیوٚکھ مےٚ تہٕ مجھے اسلام کی محبت کوٹ کوٹ کر بھر دی گئی۔ مےٚ ہسا آو اسلامُک محبت پننِس اُستادن ہٕنٛدِ ذٔریعہٕ کوٹ کوٹ کر بَرنہٕ۔ چوٗنٛکہِ وٕچھِو، یہِ چھُ یوٗٹیوٗبَس پٮ۪ٹھ پٮ۪وان کھالُن، یَتھ چھُ تۄہہِ ٹایم لگان، 2G net چھُ چلان۔ تُہۍ تُلِو یہِ ہن، یِم باقٕے محاور، باقٕے سوال، یِم پَرو أسۍ دوٚیمِس سبقَس پٮ۪ٹھ۔ السلام علیکم ورحمۃ اللہ۔